ؤنۍ تو کیٛاہ مسلہٕ چھُ یہِ کارپیٹ گوٚو تۄہہِ یہِ وٕچھان حظ؟ بہٕ حظ چھَس پٔزۍ باے، بہٕ حظ آیَس عٲدی، مےٚ حظ چھِ ییٖژاہ ہنا پَتہ، ییٚتہِ اوس پیٖر صٲب، تٔمۍ دوٚپ بَتہٕ رٔنِو نوٚو، اَسہِ حظ روٚن بَتہٕ نوٚو تہٕ یہِ ہا یہِ تھوٚو ییٚتہِ ؤلِتھ، اَتھ حظ تُل اَسہِ وٕنکیٚنَس ٹھان، تَتھ حظ آیہِ ییٚکیٛاہ یہِ شیٖرِن ہِش پٮ۪ٹھ، بیٚیہِ حظ کھیوٚو ہیٚمۍ بَبَن ہیٚمۍ منٛز بَتہٕ وٕنۍ چایہِ سۭتۍ، مگر اَتھ حظ یہِ حظ اوس اوٚتَتھ ٹھیٖک، اَتھ حظ آو یہِ نوٗن، ییٖژاہ ہن حظ چھِ مےٚ پَتہ، أمۍ اَپور نہٕ حظ چھِنہٕ مےٚ پاے کیٚنٛہہ. یہ ناظرین، آپ خود بھی دیکھ سکتے ہو کہ اس فیملی کے اندر ابھی کتنی پریشانی ہے، یہ ابھی اس پریشانی کے اندر مبتلا ہے اور لگاتار اس پریشانی کے اندر یہ پچھلے چار دن سے لگاتار یہ دیکھ رہی ہے. اب یہ اپنے گھر سے ہجرت کرنے پر مجبور ہوئے ہیں، اپنے گھر کے اندر نہیں بیٹھ رہے ہیں کیونکہ اچانک ان کے گھر کے اندر کوئی نہ کوئی حادثہ پیش آتا ہے. اور یہ آج دن کا ہے جو انہوں نے آج ہمارے سامنے رکھا ہے، یہ آج دن کا ہے اور کل شام کا ہے. انہوں نے کل اپنے عیال کے لیے کھانا تیار کیا تھا، جو ہی انہوں نے اپنے یہ کھانا اپنے عیال کو دینے کی کوشش کی تھی اور جو ہی انہوں نے اپنا ڈھکن کھولا اس کا، اور اس کے اندر ساتھ ساتھ نمک دیکھنے کو ملا. یہ دیکھیں ناظرین، یہ ایکچولی پانی تھا اور پانی کا رنگ سرخ ہوا ہے. یہ اس فیملی بیٚیہِ ؤنِو تُہۍ کیٛاہ مسلہٕ چھُ گوٚمُت کارپیٹ گوٚو یہِ؟ اَتھ حظ گٔے ترٛیِم دۄہ آز، ترٛےٚ دۄہ حظ گٔے. مےٚ حظ آو مام ہیوٚر، أمِس حظ ووٚن مےٚ بَتہٕ کھےٚ، أمۍ دوٚپ نہ بہٕ کھٮ۪مہٕ نہٕ کیٚنٛہہ. مےٚ حظ ٲس لٲر نِکرٲیِتھ، أمۍ تُہۍ لٲر کھٔنج اَکھ زٕ، أمۍ حظ وٕچھ مَژرانٛگُن، مےٚ حظ تُل پٮ۪ٹھٕے بَتہٕ اَتھ تھوٚد مَژرانٛگَن دار، شوٗر مےٚ عیالَس بَتہٕ، اَتہِ حظ وٕچھ اَتھ نُنہٕ ماز، دوٚپُکھ اَتھ چھِ نُنہٕ ماز. مےٚ دوٚپمَس سَہلٕے چھُ، کیٚنٛہہ چھُنہٕ پَرواے، یہِ آسہِ، مگر مےٚ نہٕ حظ کوٚر نہٕ یِمَن محسوٗس کِہیٖنۍ تہِ نہٕ. تہٕ وۄنۍ حظ کھیوٚو اَسہِ بَتہٕ اَتھ، وۄنۍ ہُریو بَتہٕ، أمۍ حظ مےٚ ترٛٲوۍ أنٛد کُن یِمَن وَغٲر، یِمَن تھی نہٕ کیٚنٛہہ، تُلۍ اَسہِ بانہٕ وان، مگر اَتھ نہ حظ اوس نہٕ زہر کیٚنٛہہ. راتھ حظ روٚن دوٚیمہِ لَٹہِ، زہر تہٕ نوٗن تہٕ بیٚیہِ اوس یہِ مَژرانٛگُن. صُبحن وٕچھنٲو مےٚ چاے، صُبحن تہِ اوس یہِ مَژرانٛگُن تہٕ زہر، تہٕ بہٕ حظ گٔیَس مام ہیر سُنٛد، أنۍ مےٚ چاے تٔتی، بَنٲو مےٚ نٔو چاے، مام ہیر سٕنٛدِ اوٚن راتھ بَتہٕ، کھیوٚو اَسہِ سُے دَہ بٲژو، سُہ تہِ نہ حظ آو نہٕ کھٮ۪ن کیٚنٛہہ، کھیوٚو زورَے. شُرٮ۪ن حظ گٔیو مےٚ ہاٹ، مےٚ حظ چھِ کوٗر تہِ ہاٹ پیشَنٹ، تہٕ اَسہِ نہ حظ کھیوٚو نہٕ راتھ پٮ۪ٹھ، اَسہِ حظ چھِ دَہَن بٲژَن عیالَس درٛامُت نَشتہٕ کٕنِن. اگر حظ بہٕ کٲنٛسہِ کیٚنٛہہ دار، مےٚ مٲنِن حظ، مگر مےٚ مہ حظ مٲرِن عیال کِہیٖنۍ تہِ نہٕ. بہٕ حظ مےٚ چھِ نِچوٗ اَکھ، اَکُے نِچوٗ، مےٚ حظ چھِ ترٛےٚ کورِ، مگر مےٚ کیٛاہ حظ چھِ یہِ کَران، مےٚ کیٛاہ حظ کوٚر کٲنٛسہِ، اگر مےٚ کوٚرمُت چھِ کیٚنٛہہ مےٚ مٲنِن. اگر بہٕ کٲنٛسہِ کیٚنٛہہ دار، مےٚ مٲنِن حظ سیوٚد تہٕ ژٕ نیر ییٚتٮ۪تھ، بہٕ حظ نیرٕ، مگر مےٚ مہ حظ وٲتِن عیالَس زہر ہِلال، مےٚ مہ حظ ترٛٲیِن سُہ عیالَس زہر، مےٚ مہ حظ کَڑنٲیِن ییٚتٮ۪تھ ٹٕک. مےٚ ؤنِو حظ برونٛہہ کَنہِ، اگر بہٕ کٲنٛسہِ کیٚنٛہہ دار، رۄپیہِ دَہ دارکھا، زٔمیٖن دارکھا، کانٛہہ چیٖز دارکھا، مےٚ ؤنِن حظ. أسۍ حظ چھِ یُتھُے ہٮ۪وان چھِ کھیوٚن، تیُتھُے چھُ گژھان اَز زٔہیٖر. مےٚ حظ اوس راتھ ڈاے مِکرن ترٲیِتھ، راتھ گٔیَس أکِس جایہِ تُل بَتہٕ بَنٹن سۭتۍ، مام ہیوٚر تہِ ٲسٕم، مام ہَش تہِ ٲسٕم، گاڑِ ہیوٚتُن سَکھ مَکھ نار، أسۍ حظ دَزے تَتھ منٛز تہِ، مگر یوٗت ظُلم نہ حظ کینٛہہ. یی چھِ حظ پَزان مُسلمانن، یہِ چھِ حظ مُسلمانن ہُنٛد اصوٗل، یی چھِ حظ مُسلمان کران. تُہۍ ؤنِو حظ مےٚ، مگر مےٚ منٛز، مےٚ حظ چھِ کورِ عیال، مےٚ چھِ کوٗر ہاٹ پیشنٹ، وٕنکیٚنَس آیہِ پٔزۍ باے تہِ وٕچھ، وٕنکیٚنَس روٚنُم بَتہٕ، وٕنکیٚنَس درٛاو شُرۍ اَمہِ منٛز. تمہِ پَتہٕ حظ چھِ ٹھانٛڈ تھاوان، أسۍ ٹھانٛڈ دِتھ تھاوان، أسۍ چھِ ٹھانٛڈ تُلان تھوٚد، اَتھ چھِ گژھان ہٹمٕٹ اَسہِ زٔہیٖر. وٕنکیٚنَس ووٚن نہ حظ مےٚ بَتہٕ، کَملہِ تھوٚو مےٚ کَملہِ ؤلِتھ نِش، بہٕ وٕچھ وٕنکیٚنَس تہِ، وٕنکیٚنَس درٛاو شُرٮ۪ن اَمہِ منٛز. ٲدۍ آیہِ مےٚ مام ہَش، دوٚپُن مےٚ دِ بَنٹن مۄکلٲیِتھ، مےٚ تُل ٹھانٛڈ اَتہِ مَژرانٛگُن تہٕ یہِ نوٗن رَلٲیِتھ. مےٚ حظ ہاو پیٖر صٲب، ٲس مےٚ تِژھ پٲٹھۍ ییٚتہِ، مےٚ ہاو پیٖر صٲب، وٕچھ حظ ژےٚ حظ شوٗرما مےٚ اَمی منٛز بَتہٕ، وٕچھ حظ ییٖتسٕے کالَس. مگر مےٚ ؤنِن حظ، اگر بہٕ کٲنٛسہِ کیٚنٛہہ دار نہٕ حظ مےٚ ؤنِن، مگر مےٚ منٛز واتنٲیِن عیالَس آزار کیٚنٛہہ، مےٚ منٛز مٲرِن عیال یِتھ کٔنۍ. یہِ حظ زود، بیٚیہِ کیٛاہ چھُ زود، کوٚر خبر کٔمۍ تہٕ اَتھ کیٛاہ ہٮ۪کو ؤنِتھ. نہ نہ وٕنیُک تامَتھ چھُ یُتھ کارٕے گوٚمُت کِلان، یُتھ کارٕے گوٚو نہٕ زانٛہہ. آز وٕچھ مےٚ یُتھ کار، یُتھ کار وٕچھ مےٚ پَنٕنہِ عُمرِ منٛز وٕچھ نہٕ یُتھ کار مےٚ زانٛہہ، یہِ کار وٕچھ مےٚ آز، یہِ کار وٕچھ مےٚ آز گژھان یُتھ کار، عیالے کَران ختم راتھ.
جنازین آپ براہ راست ان ویجولز میں خود بھی دیکھ سکتے ہو. اگر کسی کے پاس کوئی بھی انفارمیشن ہے اس ریلیٹڈ تو وہ کمنٹ سیکشن میں ضرور کمنٹ کرے تاکہ ہم اس فیملی کو اس مصیبت سے بالکل نجات دلا سکتے ہیں. جنازین آپ خود بھی دیکھ سکتے ہو کہ یہ پانی تھا اور پانی کا رنگ سرخ ہوا ہے. یہ چائے ہے یعنی اس کا رنگ بھی آپ خود دیکھ سکتے ہو. یہ کھانا ہے ایک ٹائم کا کھانا اور اس کے اوپر بھی مرچ اور نمک ڈالا ہوا ہے. یہ اس کے اوپر بھی مرچ یہ نمک ہے اور اس یہ جو یہ والا برتن ہے اس کے اوپر مٹی ہے اور مرچ ہے. یہ آپ خود بھی دیکھ سکتے ہو کہ ان فیملی ممبرس کا یہی کہنا ہے کہ یہ حالات یہ جو واقعات یہاں پہ ہو رہے ہیں پچھلے 3 دنوں سے لگاتار ہمارے ساتھ ہو رہا ہے. بہرحال ناظرین یہ وادی کشمیر کے اندر آج بالکل ایک دکھد خبر سامنے آ رہی ہے جو کہ پازل پورا سوپور سے ہم آپ کو لائیو نشریات کے ذریعے سے دکھا رہے ہیں. یہ اس وقت فیملی ممبرس ہیں ہمارے سامنے. ان کا بھی یہی کہنا ہے کہ اگر بہرحال ان کا یہی کہنا ہے کہ ہم نے کیا بگاڑا ہے کسی کا, اگر کچھ ہے تو پلیز ہمیں بتائیے, لیکن ایسا نہ کرے کہ ہمارا جو عیال ہے ہمارے جو بال بچے ہیں وہ خام خام مر جائیں گے. بہرحال اس بہن کا یہی کہنا ہے کہ جو ہی میں اپنی کچن کے اندر جاتی ہوں کچھ تیار کرتی ہوں اور تیار ہونے کے بعد جو اپنی عیال کو کھلانے کے لیے جا رہی ہوں تو اس برتن اس کھانے کے اوپر یا چائے کے اوپر یا پانی کے اوپر کوئی نہ کوئی چیز ہوتا ہے. لگاتار ہم کوشش کریں گے یہاں کے جو شہری ہے یا ان کے رشتہ دار ہے ان سے بھی ہم بات کرنے کی کوشش کریں گے اور کیا کچھ کہنا ہوگا اس حوالے سے. السلام علیکم ورحمۃ اللہ وبرکاتہ. بس سٹھا پریشان تو دکھ دار رات پہ گوت کہ بہ آس ڈنتھر سن گرو ون ٹھیک بت مگر چونکہ یہ بتس ٹھان تل تھوت ات وچ مے مرژانگن میری ام سن لکٹ ہس بچی مے مز گبرا سان تو مے چیز کت ما تلس یا ٹھان تھوت یا ما گئی مرژانگن ڈبس ٹھان یل ات پہ پی مرژانگن دون یہ لج اور ودنہ دن نا ماما مے نا تل ات ٹھان تھوت کمو کھو یہ اکہ دہ یہ بت پتہ دمو صبح لٹ دس ات نون تہ ترت اس لوگ ات من نن مز چونکہ پتہ گاس بہ دم دہ بی کالچنس تو اس گئی دنوئی بوز امن یہ نا دت ات وس نون مرژانگن بیس یہ ڈائمک رنگ مشکل ات بتس یت ہمو منجول وول پتھر ہمو تلا ڈکن تھوت ات دامبرس پہ گوت اتھے کن یہ سمجھ کی یہ کیا وجہ سے یہ ہمسہ داری من ذتیا اس ست یا امن بیس ست یا کس دارنا کھین تم ون کھا تھی دورو یا تہوار ست کن کر تنس مدہ مقابل مگر یہ کیا کار یوز سی کیا عیال سان امس بچارس کور ترے بیم لڑکہ پیوت اخس ہیت باب تو بیس یہ پیتر ہوت ام وس بڑاپس من امو عیالس اہندس خش کرن تو کرنس کیاز چونکہ بس یہ گزارش کر میڈیا یہ چیز ونان کہ ان پہ تھو نظر سانی کر ان پہ وچن ان پہ کیا ظلم کر مسلمان ہند قول یہ کہ مسلمان پہ سوچن کہ مے کیا پن دین تو پن اسلام ونان چونکہ مے پہ ان سر یوت دکھ دری اگر آس خبر کوتہ تہ ملال اگر آس خبر کوتہ تہ ام یہ برو کن اگر کنس کی ون سہ ون برو کن تھی دارو یا تھی کرو سہ ات کن تو باقی کرتن اس پہ ان پہ نظر سنی کہ اہد عیال گھن صبح ختم گھن کی چونکہ یہ گھنہ اہد عیال یور ختم کی چونکہ یہ مکلی اخ خاندان اخ یہ مکلی اخ خاندان اخ باقی السلام علیکم. اسہ وچ رات پہ مطلب یت پہ میس بیں تم رون بت اس کھت ہور اس ٹی وی وچ تم دہ بہ بن بتس نظر تم تل اس ٹھانڈ تھوت ات مز درا مرژانگن تو نون پتہ اون اس مام سن بت مل سن مام سند پت اج دیت میان ماج ساروی بت اس دس پس آمت تمن تس دیت بس ام دب اور یہ مام تو بی بوئے تمن دیزے بت بس ام تلا ڈکن تھوت ات درا بی نون تو مرژانگن.
Petor Hior, mi-e her bab, mi-e. Am un zonă zgasie, mi-a casă în scatal calas, mi-a mână în zluc, am să-i vână în zemiș om cara. Emiș om uz, eu nazar, am un cimiș ce sai uz. Eu emuer, am zor, mi-a pațească, mi-a pațească. Mi-a șească în cuschi, agă mi-a cuschi, dușman dări și mi-a mâine în uz. Agă răzbă cuschi, da, bână ce sunt cuschi, ce cara, n-aș ai scuse, n-ai, n-aș ai scuse la doi. Bână ce sunt cuschi, ce cara. Magă mi-a mâine în zi, mă scăi în mie, e caș mă scăi în mie, aia la schiitene. Bă, aș să-mi fi manga, mi-a mâine zbroca, rapid, dar că zimin, dar că zbă, zi, mă. Mă guri zi gândit, am mă fi mi-a mâine zbroca, aia al chinitene. Aș să-ți gândit, aș trăim, dar este și întara, când si, este și câmp neamuit. Este și întara, aș să-ți să aibă un băt în hașcea, e țala. Mi-aș ce cur haș pe șant, mi-aș ce rapid cur, tot să-i. Mi-aș ce aș să-ți bata ce am rapid pe șant. Yus yath bartan sms ne yath mus kya usut start logmut as as batas osnas bat bantan runnas as yus kya usut as pa pa ye trish na yus batas ab 2 milite batas osnas matrangun to nun vu logas 2 milite batas at vushnas at tul thot at manz 2 milite at az os khali matrangun yotis mat ich az Musulman sunt usul ce zi. Ia și ce ai hes mi sobai ușnami? Ai te buși mi mis buși at nun baka nun barabar bobar naermas. Ai te zlog mi tot zahar. Mi os tot eta kanan gais mam hersun mi os eta ti chai ban um nu chai tromus nu dod. Da das mas te os dod trom pat ant kon pirit. Ikar chi ki yus ibat chi yat. Ia chi raht kaluk ka chi ibat. Raht kaluk ishi vikinuk ibat. Ishi chai sobanich. Ia ab ti chi vikin vikinuk ronas vikinuk kaluk bat. Tak mas os vikinuk shiri. جناظرین آپ خود بھی براہ راست ان ویژولس میں لگاتار دیکھ سکتے ہو کہ یہ برتن اس کے اوپر نمک اور مرچ ہے یہ آپ خود ملاحظہ کر سکتے ہو یہ اور ایک ہے جہاں جس اس میں تھوڑا سا چاول تھا تھوڑا سا لیکن اس کے اوپر بھی نمک ڈالا ہوا ہے یہ دیکھیں ناظرین آپ خود دیکھ سکتے ہو कि इसके ऊपर भी नमक पूरी तरह से डाला हुआ है और ये जो बंटन है इस बंटन के ऊपर भी मिट्टी ये देखिए हम इसको अपने हाथ में उठा सकते हैं ये देखिए बिल्कुल मिट्टी है और मिट्टी के साथ साथ इसके ऊपर मिर्च भी है जो फिर बिल्कुल आप खुद भी देख सकते हो इनका यही कहना है कि या तो हमें इस गाँव से ही हिजरत करना है ताकि हम अपने अयाल को बचा सकते हैं या अगर किसी के साथ या कोई भी किसी को भी हमारे साथ प्रॉब्लम है तो वो बराह रास्त हमारे साथ आ सकता है हमें बता सकता है लेकिन ऐसा नहीं करना चाहिए इस फैमिली के साथ क्योंकि इसके तीन बच्चियां हैं एक बेटा है जो बिल्कुल छोटे है السلام علیکم اتھ پہ گو واقع جناب رات بہت کٹس من آرام مز تو بچی کور آلو دس کیا گانا دہ دہ یت پہ وچ مجھے یت پہ مرژوانگن تو نون مے کور اتی بند ون دم پہ ہمسائے ومسائے سمجھت ون کس کی مے کورمت دن ڈریکٹ ہوں دس نسا کی وچو یہ معاملہ کیا یہ کت پہ آو رلان زہر بہ زما یت بہ ٹور مے خان بچ لڑکہ اہن حظ کر سہ یہ دون مسلہ گھر حل وٹ مسل تھی بچا بال بال تم وی نہ یہ دیکھیں ناظرین یہ اس فیملی کے ویژولس ہے اور یہاں پر اب لوگ آ رہے ہیں اس کو دیکھنے کے لیے اور یہاں پہ اس فیملی کے ساتھ کیا ہو رہا ہے لگاتار کیونکہ لگاتار اس فیملی کے ساتھ پچھلے کئی دنوں سے ایسا ہوتا ہے کہ جو ہی یہ اپنے عیال کے لیے کھانا تیار کرتے یا چائے تیار کرتے ہیں یا پانی گرم کرتے ہیں اور اس پانی کے اوپر یا اس کھانے کے اوپر یا تو مرچی ہوا مرچی مٹی یا نمک ہوتا ہے بہرحال یہ آپ
لگاتار ٹائم ایٹ کے ساتھ دیکھ سکتے ہو کہ اس وقت ہم پازل پورہ نامی علاقے میں موجود ہیں جو سوپور ہیڈ کوارٹر سے تقریباً 10 کلومیٹر دور ہے اور یہ فیملی بالکل ابھی مایوس ہے پریشان ہے اور اگر کہیں پہ بھی کسی کے پاس کوئی انفارمیشن ہے اس حوالے سے کیونکہ اکثر ہماری کشمیر کے اندر صحرا یعنی جو یتھ ونان کشیر پہ پیر تیس کران جود کران اور یم فیملی ہند ون یہ کہ شاید ما تی اور یم سیت اس سنس عیالس نقصان یسان واتن اگر کنس سیت کا پرابلم یا کنس سیت کا پرابلم سی ان سے بروٹ کن سو ونن سے اس. ناظرین آپ خود بھی دیکھ سکتے ہو کہ یہ لوگ ابھی بھی پریشان ہیں اور ان کا یہی کہنا ہے کہ آخر کیا کریں گے ہم اور یا تو ہمیں اس گھر سے ہی ہجرت کرنی ہے تاکہ ہم اپنے عیال کو بچا سکتے ہیں. ناظرین اگر کسی کے پاس بھی کوئی انفارمیشن ہے تو وہ براہ راست اپنے اس کمنٹ سیکشن میں کمنٹ کر کے ہمیں آگاہ کرے تاکہ ہم اس فیملی کو اس مصیبت سے بچا سکتے ہیں محفوظ رکھ سکتے ہیں.